نیوٗٹری کباب بناونُک اکھ آسان تہٕ ڈِفرنٹ طریٖقہٕ کرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ نیوٗٹری کباب بناونہٕ باپتھ أنۍ مےٚ گۄڈٕنٮ۪تھ نیوٗٹری تہٕ یہِ چھَسن بہٕ یَتھ مِکسرَس منٛز پیٖسان۔ یہِ نیوٗٹری چھِ اَصٕل پٲٹھۍ پیٖسٕنۍ، وۄنۍ گوٚو تیٖژاہ پھٔہر تھاوٕنۍ، یوٗتاہ توٚملہٕ اوٹ چھُ پھوٚہر پھوٚہر آسان۔ پیٖسنہٕ پتہٕ چھِ یہِ نیوٗٹری چھانہِ تہِ کَڑٕنۍ۔ یہِ ویٖڈیو چھِ سٮ۪ٹھٕے دِلچسپ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ کٔرِو یہِ ڈِفرنٹ ریسِپی ٹرٛاے۔ اَتھ نیوٗٹری چھِ مےٚ ترٛٮ۪نوَے قٕسٕم کباب بَناوٕنۍ، یعنی کہِ زیٖٹھۍ کبابہٕ، لالی پاپ کباب تہٕ شِفلی کباب۔ وۄنۍ گوٚو، یِم بہٕ زیٖٹھۍ کباب بَناوٕ، نہ چھِ تَمہِ باپَتھ سِٹِک کَرٕنۍ استعمال، نہ چھُ سیٖکھ کَرُن استعمال۔ تیٚلہِ کِتھ کٔنۍ سَنَس چھِ تِم کباب بَناوان، سُہ وٕچھِو تُہۍ یَتھ ویٖڈیوَس منٛز برٛونٛہہ کُن۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشہِ گُزار، اگر تۄہہِ سٲنۍ أزِچ ریسِپی ٹارِ کھسہِ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ تۄہہِ منٛز یِم تہِ ویٖوَر مےٚ نُسخہٕ چھِ منٛگان، تِمَن چھُ ہنا پیارُن، تِکیٛازِ وٕنہِ چھُ تھوڑا سا آوریر۔ تہٕ اِنشاء اللہ رحمان کَرٕ بہٕ کوٗشِش تہٕ نُسخہٕ وَننُک سِلسِلہٕ کَرٕ بہٕ اِنشاء اللہ رحمان دُبارٕ تہِ شروٗع۔ آز کَرو أسۍ نیوٗٹری مُتعلِق کَتھ زِ نیوٗٹری چھا صحت خٲطرٕ مُفیٖد کِنہٕ نۄقصان دہ چھِ۔ نیوٗٹری چھِ پروٹیٖن رِچ تہٕ یہِ چھِ دالہِ بَنان۔ اَمہِ کِنۍ چھِ یہِ لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ وۄنۍ گوٚو، یِمَن اوٚوَر ویٹ آسہِ، تِمَن پَزِ نہٕ نیوٗٹری ہرگِز تہِ کھیٚنۍ۔ البتہ یِمَن وزن آسہِ نارمل وزنہٕ کھۄتہٕ کم، تِہنٛدِ باپتھ چھِ نیوٗٹری سٮ۪ٹھٕے مُفیٖد، تِکیٛازِ نیوٗٹری کھٮ۪نہٕ سۭتۍ چھِ وزن ہُران۔ یِم نیوٗٹری کباب ہٮ۪کو أسۍ بَچَن لنچ باکسَس منٛز تہِ دِتھ۔ وۄنۍ گوٚو، کانٛژھا ژیٚٹنہِ چھَکھ دِنۍ سۭتۍ تہٕ بَڑٕ مَزٕ سان کھٮ۪ن تِم بَچہٕ، تِکیٛازِ یِمَن نیوٗٹری کبابَن چھُ پَنُن اَکھ ڈِفرنٹ ٹیسٹ گژھان تہٕ لۄکٕٹۍ بَچہٕ چھِ یِم کباب سٮ۪ٹھٕے پَسنٛد کَران۔ تُہۍ چھِو وٕچھان زِ نیوٗٹری کِس پوڈَر بَنے یہِ۔ وۄنۍ چھُ مےٚ نیُن بیٛاکھ سٹیپ۔ تُہۍ وٕچھتو ویٖڈیو غورٕ سان، اگر تۄہہِ شوق چھُ نیوٗٹری کباب بَناونُک۔ تٲو لٲج مےٚ گَگَس تہٕ اَتھ منٛز ترٛاوٕ بہٕ آبہٕ ہَن تہٕ اَتھ آبَس منٛز چھِ مےٚ یہِ نیوٗٹری بویِل کَرٕنۍ۔ مطلب کہِ یہِ گژھِ گرٛٮ۪کٕنۍ، یِتھ کٔنۍ أسۍ ثوبوٗتٕے نیوٗٹری تہِ چھِ بویِل کَران، تِتھَے کٔنۍ چھِ اَسہِ یہِ نیوٗٹری ہِنٛز پوڈَر تہِ بالکل اَصٕل پٲٹھۍ بویِل کَرٕنۍ۔ تہٕ تَمہِ پَتہٕ کیٛاہ چھُ اَتھ کَرُن، تہِ تہِ وٕچھتو تُہۍ غورٕ سان۔ نیوٗٹری کھٔژ گرٛٮ۪کھ تہٕ وۄنۍ دِژ مےٚ اَتھ کھَلَن۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ بیٚیہِ آبہٕ ہَن، تِکیٛازِ اَتھ گژھِ کھُلہٕ ڈُلہٕ چھۄکھ ہیوٗ نیرُن۔ یہِ آبہٕ ہَن چھِ پَتہٕ اَتھ سٲرٕے آسان نٮ۪بَر کَڑٕنۍ چھٲنِتھ۔ یہِ آبہٕ ہَن ترٛاونہٕ پَتہٕ کَرَن بہٕ یہِ بیٚیہِ 2-3 مِنٹَن بویِل۔ بویِل کَرنہٕ پَتہٕ چھِ مےٚ یہِ چھانہِ کَڑٕنۍ تِتھ کٔنۍ کہِ اَتھ گژھِ یہِ سٲرٕے آبہٕ ہَن نیرٕنۍ واپَس۔ چھانہِ بدلہٕ ہٮ۪کو أسۍ کھَس دٔج تہِ استعمال کٔرِتھ تہٕ کھَس دٔج منٛز ترٛٲوِتھ ہٮ۪کو أسۍ اَتھ منٛز یہِ سورُے آب پَتہٕ نٮ۪بَر کٔڑِتھ۔ تِتھَے کٔنٮ۪تھ یِتھ کٔنۍ أسۍ ثوبوٗت نیوٗٹری چھِ سِوان تہٕ سِونہٕ پَتہٕ چھِن پَتہٕ اَصٕل پٲٹھۍ چیٖران۔ بہٕ دِمہٕ اَتھ چھانہِ منٛز پھِرَن پھِرَن ییٚمہِ طریٖقہٕ، تاکہِ اَتھ نیرِ سورُے آب نٮ۪بَر۔ وۄنۍ وٕچھتو تُہۍ نیوٗٹری کیٛاہ گٔے، بالکل مَژھ ہِش تیار۔ اگر أسۍ ثوبوٗت نیوٗٹری چھِ سِوان تہٕ پَتہٕ چھِ سُہ نیٛامہِ منٛز دَگان، تَتھ چھِ لَگان واریاہ محنت۔ یہِ طریٖقہٕ چھِ بالکل آسان۔ یَتھ سٹیجَس پٮ۪ٹھ چھِ مےٚ یَتھ مصالہٕ کَرٕنۍ ایڈ، تِتھَے کٔنۍ یِتھ کٔنۍ أسۍ کباب مَژھِ مصالہٕ چھِ ایڈ کَران۔ گۄڈٕنٮ۪تھ ترٛوو مےٚ مَرژٕوانٛگُن تہٕ لیٚدٕر، وۄنۍ ترٛوومَس بٲدیانہٕ، سۭتی ترٛوومَس کھڑا مصالَن ہٕنٛز پوڈَر، یعنی کہِ مِکسٕڈ مصالہٕ، تہٕ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ یہِ ٹھوٗل اَکھ تہِ ایڈ۔ ٹھوٗل اَکھ کَرنہٕ پَتہٕ کَروس یہِ ٲٹۍ چَمچہٕ ہَن اَکھ تہِ ایڈ، تہٕ اَمہِ علاوٕ کوٚر مےٚ اَتھ نوٗن تہِ ایڈ۔ تُہۍ اگر یژھِو، اَتھ ہیٚکِو تُہۍ دانہِ وَل تہِ ایڈ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ چھِ یہِ بالکل اَصٕل پٲٹھۍ رَلاوُن۔ وۄنۍ دِمہٕ بہٕ اَتھ تقریٖباً أڑِس گھنٹَس ریسٹ۔ اَڑِ گھنٹہٕ پَتہٕ وٕچھتو تُہۍ، نیوٗٹری ہِنٛز مَژھ چھِ بالکل تیار۔ یَتھ سٹیجَس پٮ۪ٹھ ہٮ۪کو أسۍ اَتھ ٹیسٹ تہِ کٔرِتھ، نوٗن چھُسا ٹھیٖک گوٚمُت یا مصالہٕ ما چھُس کَم گوٚمُت، تہٕ تیٚلہِ ہٮ۪کو اَتھ أسۍ بیٚیہِ تہِ مصالہٕ یا نوٗن ایڈ کٔرِتھ۔ ییٚتٮ۪ن رَلٲو مےٚ یہِ مَژھ بیٚیہِ پوٗرٕ پٲٹھۍ، تہٕ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَتھ کبابہٕ بَناوٕنۍ۔ گۄڈٕنٮ۪تھ بَناوٕ بہٕ زیٖٹھۍ کبابہٕ۔ اَمہِ باپَتھ چھُ مےٚ نیُمُت یہِ پالتھیٖن شیٖٹ، تہٕ وٕچھتو تُہۍ پالتھیٖن شیٖٹَس پٮ۪ٹھ کِتھ کٔنٮ۪تھ بَناوٕ بہٕ زیٖٹھۍ کبابہٕ۔ گۄڈٕنٮ۪تھ ترٛوو مےٚ اَتھ تِلہٕ قطرٕ اَکھ، تاکہِ یہِ گژھِ تھوڑا پِشُل پَہمَتھ۔ تہٕ کبابہٕ بَنَن بالکل سپیشَل تہٕ آسٲنی سان۔ أسۍ ہٮ۪کو مازٕکۍ کباب تہِ اَمہِ طریٖقہٕ بَنٲیِتھ، بالکل سیٖکھ تہٕ سِٹکہِ وَرٲے۔ وۄنۍ ترٛٲو مےٚ نیوٗٹری ہٕنٛز مَژھِ ہَن یَتھ لِفافَس پٮ۪ٹھ تہٕ وٕچھتو بہٕ کَمہِ طریٖقہٕ بَناوٕ اَتھ کباب۔ یہِ طریٖقہٕ چھُ بالکل آسان تہٕ سِمپٕل۔ یعنی کہِ کانٛہہ تہِ ہیٚکہِ وۄنۍ نیوٗٹرِ ہِنٛدۍ یا مازٕکۍ کباب آسٲنی سان بنٲیِتھ۔ اَمے طریٖقہٕ بناوٕ بہٕ اَتھ سٲری کباب تہٕ اَمہِ علاوٕ چھِ مےٚ بناوٕنۍ لالی پاپ تہٕ شِفلی کباب تہِ۔ ماہِ مُبارکَس منٛز کَرے مےٚ تۄہہِ سۭتۍ أکِس ویٖڈیوَس منٛز چِکنٕکۍ کباب شِیَر۔ تَتھ منٛز تہِ ٲسۍ مےٚ زیٖٹھۍ کباب تہٕ لالی پاپ کبابہٕ بنٲومٕتۍ۔ لالی پاپ کباب بناوٕنۍ تہِ چھِ بالکل آسان، وۄنۍ گوٚو تَتھ چھِ آیِس کرٛیٖم ہُنٛد چمچہٕ آسان ضروٗری استعمال کَرُن۔ تۄہہِ وٕچھِو زِ اَکھ کباب کوٗتاہ سٕپیشَل تہٕ بوٚڑ بوٚڑ بَنیو۔ وۄنۍ وٕچھتو بیٛاکھ کباب تہِ بناوٕ بہٕ یِتھَے کٔنٮ۪تھ، تِکیٛازِ یِم لۄکچہِ لۄکچہِ بٔچی ہیٚچھان چھِ، تِمَن یی اَصٕل پٲٹھۍ سَمٕجھ زِ یہِ کباب بناوُن کوٗتاہ آسان چھُ تہٕ تِم تہِ ہٮ۪کَن آرام سان بنٲوِتھ۔ یِم کباب چھِ بٔڑۍ بٔڑۍ بنان، وۄنۍ گوٚو بہٕ کَرٕ یِمَن منٛزٕ زٕ زٕ حِصہٕ، یِمَن بَڑٮ۪ن بَڑٮ۪ن کبابَن، تِکیٛازِ تٲو چھِ لۄکٕٹ تہٕ اَتھ منٛز واتَن نہٕ بٔڑۍ بٔڑۍ کبابہٕ کینٛہہ۔ بسم اللہ کٔرِتھ ترٛٲو مےٚ تایہِ منٛز تِلہٕ ہَن تہٕ تیٖل گرم گٔژھتھٕے کَرَکھ بہٕ یِم کباب وۄنۍ فرٛاے۔ یِم کباب چھِ میٖڈیَم فٕلیم پٮ۪ٹھ فرٛاے کَرٕنۍ، تاکہِ یِم یِن أنٛدرٕ نیٚبرٕ اَصٕل پٲٹھۍ تیار تہٕ بالکل اَصٕل پٲٹھۍ گژھن فرٛاے، أنٛدرٕ روزن نہٕ نیٖلی کینٛہہ۔ یِتھ کٔنٮ۪تھ کٔرۍ مےٚ یِم سٲری کباب فرٛاے تہٕ ہُپٲرۍ کِنٮ۪تھ چھِ مےٚ لالی پاپ کباب تہِ بنٲیِتھ تھٲیمٕتۍ تہٕ شِفلی کباب تہِ بنٲیِتھ تھٲیمٕتۍ۔ تِم تہِ چھِ مےٚ یِتھَے کٔنۍ بالکل میٖڈیَم فٕلیم پٮ۪ٹھ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تۄہہِ منٛزٕ اگر کانٛہہ آسہِ یَژھان وٕچھُن زِ لالی پاپ کبابَن کِتھ کٔنۍ دِمو شیپ، سُہ ہیٚکہِ چِکن لالی پاپ کبابَن ہِنٛز ویٖڈیو وٕچھِتھ۔ چِکن لالی پاپ کبابَن ہِنٛز ویٖڈیو چھِ میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ تہٕ فیس بُک پیجَس پٮ۪ٹھ اَپلوڈ کٔرِتھ۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے ویٖورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم میٛٲنۍ ویٖڈیو لایِک چھِ کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِ شِیَر کَران۔ جان جان کومٮ۪نٛٹ لیٖکھِتھ چھِ ذایقاز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تِمَن تہِ لول۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ لالی پاپ کباب تہِ کِتھۍ سٕپیشَل چھِ بَنیمٕتۍ تہٕ شِفلی کباب تہِ کِتھۍ سٕپیشَل چھِ بَنیمٕتۍ۔ کینٛہہ ویٖورو چھُ مےٚ دُعا باپَتھ درخواست کوٚرمُت، چوٗنٛکہِ بہٕ چھَس پرٛٮ۪تھ ویٖڈیوَس شروٗعاتَس منٛز دُعا کَران زِ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ اگر اَسہِ اللہ تعالیٰ پنٛنِس حِفظ امانَس منٛز تھایہِ، پَتہٕ روزِ اَسہِ کینٛہہ پَرٕ۔ اَمہِ علاوٕ چھَس بہٕ تۄہہِ خاص ٹایمَن پٮ۪ٹھ دُعا روزان کَران۔ میون چھُ یِہوٚے دُعا زِ اللہ تعالیٰ کٔرِن تُہٕنٛدِ دِلُک پرٛٮ۪تھ کانٛہہ نیک مُراد پوٗرٕ۔ آمیٖن یا رب العالمیٖن۔ یَپٲرۍ کِنٮ۪تھ چھُو تُہۍ وٕچھان کباب کِتھۍ سٕپیشَل بَنے، تہٕ بہٕ کَرٕ یِمَن کبابَن ٹیسٹ تہٕ أسۍ کَرو بَتہٕ کھٮ۪نٕچ تہِ تیٲری۔ کبابو علاوٕ چھِ مےٚ ٹیبٕل مُجَن ہِنٛز ژیٚٹِنۍ تہِ بَنٲومٕژ، سٕپیشَل ژیٚٹِنۍ۔ بسم اللہ کٔرِتھ شیرٕ بہٕ وۄنۍ گۄڈٕ بَتہٕ۔ کبابَن ہُنٛد اصوٗل چھِ زِ مازُک ٲسۍتَن یا نیوٗٹرِ ہُنٛد ٲسۍتَن، اَتھ گژھِ کانٛہہ تہِ ژیٚٹِنۍ آسٕنۍ سۭتۍ تہٕ اَدٕ چھُ اَتھ سٮ۪ٹھٕے لُطف یِوان۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھٕے کوٚر مےٚ بَتہٕ کھیوٚن شروٗع تہٕ مےٚ تُل اَمہِ نعمتُک لُطف۔ یِمَن نیوٗٹری کبابَن چھُ پَنُن اَکھ ڈِفرَنٛٹ ٹیسٹ گژھان۔ اللہ تعالیٰ ہَس کُن چھِ لاکھ لاکھ شُکُر، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمتَن ہُنٛد لُطف چھُ تُلناوان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ یِمَن نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہِنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔